لچھِ بٔدۍ کرور۔ لولہٕ تِہنٛدِ بوٗدمَے جامن چاک، لولہٕ تِہنٛدِ بوٗدمَے جامن چاک۔ سُہ چھُ ہیٚچھناوان حُسنِ اخلاق، سُہ چھُ ہیٚچھناوان حُسنِ اخلاق۔ تٔمی تُل شانن بُجہِ ہُنٛد سُہ بور، بہٕ پرس درودے لچھِ بٔدۍ کرور۔ تٔمۍ ہا تُل شانن بُجہِ ہُنٛد سُہ بور، بہٕ پرس درودے لچھِ بٔدۍ کرور۔ از چھُ یُن مدیٖنہٕ کِس لالس یور، بہٕ پرس درودے لچھِ بٔدۍ کرور۔ شریعت کہِ پردٕ مٔنٛزۍ پان ہاوے، شریعت کہِ پردٕ مٔنٛزۍ پان ہاوے۔ میٖرِ مجلس چھُم شوٗب تھاوے، میٖرِ مجلس چھُم شوٗب تھاوے۔ از یِیَم نبی صٲب سۭتۍ یار ژور، بہٕ پرس درودے لچھِ بٔدۍ کرور۔ از یِیَم نبی صٲب سۭتۍ یار ژور، بہٕ پرس درودے لچھِ بٔدۍ کرور۔ از چھُ یُن مدیٖنہٕ کِس لالس یور، بہٕ پرس درودے لچھِ بٔدۍ کرور۔ از چھُ یُن مدیٖنہٕ کِس لالس یور، بہٕ پرس درودے لچھِ بٔدۍ کرور۔ انتظارس چھِ تس سٔمِتۍ سٲری، انتظارس چھِ تس سٔمِتۍ سٲری۔ قدمِ نازنیٖنن لگوس پٲرے، قدمِ نازنیٖنن لگوس پٲرے۔ خلقن سکوٗنِ دل، فلکن چھُ شور، بہٕ پرس درودے لچھِ بٔدۍ کرور۔ خلقن سکوٗنِ دل، فلکن چھُ شور، بہٕ پرس درودے لچھِ بٔدۍ کرور۔ از چھُ یُن مدیٖنہٕ کِس لالس یور، بہٕ پرس درودے لچھِ بٔدۍ کرور۔ یُس ژاو ذمہٕ دار جانوارن، یُس ژاو ذمہٕ دار جانوارن، روٗسۍ کچہِ دۄد چھُ دیُن شیٖر خارن، روٗسۍ کچہِ دۄد چھُ دیُن شیٖر خارن۔ لولہٕ تِہنٛدِ روٗسۍ کچہِ ترٛٲوٕے دور، بہٕ پرس درودے لچھِ بٔدۍ کرور۔ لولہٕ تِہنٛدِ روٗسۍ کچہِ ترٛٲوٕے دور، بہٕ پرس درودے لچھِ بٔدۍ کرور۔ از چھُ یُن مدیٖنہٕ کِس لالس یور، بہٕ پرس درودے لچھِ بٔدۍ کرور۔ از ہا کرِ سانٮ۪ن حالن غور، بہٕ پرس درودے لچھِ بٔدۍ کرور۔ یارا کر دید لدن دادن شفا، مرض دارن مرضن شفا، قرض دارن قرضن ادا، بے اولادن دِ رٕتۍ اولاد۔ ربا یِمن بچن ییٚتٮ۪تھ یہِ نکاح پرنہٕ، مولا یِمن کر اتھ منٛز سکوٗن عطا۔ کریمہ منگان چھِ أمِس بچی یتھ گرس منٛز گژھُن، سُہ بناو أہنٛدِ خٲطرٕ امنُک گرٕ، سکوٗنیتُک گرٕ، خوشحٲلی ہُنٛد گرٕ۔ یِم یِہنٛدِ ذٔریعن اولاد میانہِ ربا تِم سوٗزٮ۪کھ نیکوکار اولاد، صالح اولاد، متقی تہٕ پرہیزگار اولاد۔ یِم غریب کورِ مٲنٛزِ اتھٕ دٲرِتھ تِہُنٛد نکاح تہِ کر آسان۔ یِم جوان نکاح باپتھ چھِ پریشان، مولا تِمن سوز رُت بوگ۔ یِم بے اولاد تِمن دِ رٕتۍ اولاد۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین۔ معزز و مکرمین سامعین حضرات، از سپدے أسۍ یتھ نکاحٕچ مجلس اندر جمع، چونکہ میٲنِس عزیز مکرمی محترم سجاد صٲبس اوس واریاہ زیادٕ شوق مےٚ گۄنہگار سُنٛد۔ تہٕ بہرحال، اللہ تعالیٰ کٔرِنۍ یہِ ملاقات پننہِ بارگاہہِ اندر قبول۔ از چھِ محفل نکاح، بہٕ نِمہٕ نہٕ تُہُنٛد کٕہٕنۍ تہِ زیادٕ وقت، چونکہ سردی ہُنٛد چھُ موسم۔ تہٕ مہراز صٲب چھُ تشریف فرما، تہٕ کانٛہہ زیادٕ طویل گفتگو کرٕ نہٕ بہٕ تۄہہِ سۭتۍ کینٛہہ، البتہ کینٛہہ جامع کلمات کرٕ بہٕ تُہنٛدِس خدمتس منٛز عرض داشت، بہٕ سپدٕ تۄہہِ نِش رخصت۔ از چھُ محفل نکاح، ییٚلہِ أسۍ نکاح وٕچھو، یہِ چھُ کم و بیش تمام پیغمبرن ہُنٛد سنت روٗدمُت۔ اتھ سنتس دِتۍ زور جناب نبی پاک علیہ الصلوۃ والسلامن۔ حضورس ٲسۍ ییٚمہِ دُنیہٕکۍ ترٛےٚ چیٖز زیادٕ پسند۔ اکھ اوس تٔمِس یِہوٚے نکاح، یعنی خاتوٗن۔ دوٚیِم چیٖز اوس نبی پاک علیہ السلامس ییٚمہِ دُنیہُک پسند عطر، خوشبو۔ ترٛیٚیِم چیٖز اوس پسند حضور علیہ الصلوۃ والسلامس ساروی کھۄتہٕ زیادٕ، سُہ گوٚو مسواک۔ یعنی یِم چھِ تِم ترٛےٚ چیٖز یِم نبی پاک علیہ السلامس واریاہ زیادٕ ٹٲٹھۍ ٲسۍ۔ تو اس لیے پزِ اسہِ تہِ تِم چیٖز ٹٲٹھۍ کرٕنۍ یِمن سۭتۍ محبت کران اوس محمد رسول اللہ۔ نبی پاک علیہ الصلوۃ والسلامن کوٚر بیان، فرموون، "النکاح من سنتی"، نکاح چھُ میون سنت۔ "فمن رغب عن سنتی فلیس منی"۔ حضور علیہ السلامو فرمو، ییٚمِس طاقت آسہِ نکاح کرنُک، استطاعت آسہِ نکاح کرنُک، یعنی روزن کِژھ آسٮ۪س جاے، کھٮ۪ن کیُتھ آسٮ۪س غذا، لاگن کیُتھ آسٮ۪س پلو پوشاک، امہِ پتہٕ کرِ نہٕ یہِ نکاح کینٛہہ، فرمووُکھ، "فلیس منی"، یہِ چھُنہٕ اسہِ منٛز کینٛہہ۔ اے نبی علیہ الصلوۃ والسلام، کیازِ؟ فرمووُکھ، یُس یہِ نکاح چھُ، یہِ چھُ أکِس انسانس بچاوان گناہ گٲری نِش۔ کُنسی زٔنِس فرمو رسول اللہ صلی اللہ علیہ وسلم نکاحس متعلق، فرمووُکھ، نکاح چھُ کُنسی زٔنِس نصف ایمان۔ سبحان اللہ۔ یعنی اکہِ سایڈٕ تھاوو نکاح، بیٚکہِ سایڈٕ تھاوو روزٕ، زکوٰۃ، حج، باقی معاملات، سُہ چھُ نصف ایمان۔ لیکن کُنسی زٔنِس چھُ اکہِ طرفہٕ نصف ایمان نکاح۔ وۄنۍ کٔرۍتو پانے خیال، امہِ نکاحٕچ عظمت، امہِ نکاحٕچ شان، امہِ نکاحٕچ بلندی کیٛاہ چھِ۔ مگر نکاح یُس چھُ، یہِ چھُنہٕ یُتُے یوت کینٛہہ، مہراز صٲب آو، دستار لوگُن، شیروانی لٲگٕنۍ، باقی چیٖز کٔرِنۍ، ہاں، ناٹہٕ بتہٕ کھیوٚو یا ڈانس کوٚر، ڈسکو کوٚر، اس کا چیٖز نکاح نام نہیں ہے۔ تیٚلہِ نکاح یُس چھُ، اتھ منٛز چھُ مین چیٖز یۄس اَسہِ تقریٖب وٕنکٮ۪ن منعقد کرنہٕ آے۔ یہِ چھُ اتھ منٛز مین چیٖز، یعنی ایجاب و قبول۔ ییٚمہِ سۭتۍ نکاح گژھان چھُ۔ باقی یِم تُہۍ وٕچھان چھِو، یہِ چھُ اسراف۔ یِم چھِ چیٖز، امہِ پتہٕ چھِ أمِس ولیمٕچ دعوت، سۄ ٲس مہرازس دِنۍ۔ امہِ پتہٕ وۄنۍ صُبحس کیُتھ، ییٚلہِ وۄنۍ کالچن خاندارٮ۪ن نی ہا، صُبحس کرِ ہا پتہٕ یہِ سال، اتھ پیٚیہِ ناو کیٛاہ؟ ولیمہ، یعنی وۄٹھل یتھ ونان ٲسۍ۔ مگر سُہ چیٖز چھُ اَسہِ ترٛوومُت وۄنۍ ذہنو منٛز، مۄکلو وۄنۍ۔ أسۍ چھِ دپان، تَس نکاح چھُنہ، یہ سنت ہے۔ لیکن حضور علیہ السلامو دیُت بیٛاکھ سنت تہِ قرار أتی، دوٚپُن، او میانیو صحابو، اگر چھِ اکٕے ژھاوٕج تہِ کیٛازِ آسہِ، مگر ولیمہ کٔرِو۔ ولیمہ کرنس منٛز چھِ برکت۔ گوٚو، أسۍ چھِ اکھ چیٖز اپناوان، ترٛےٚ چھِ ژھٕنان ترٛٲوِتھ۔ أکِس چیٖزس کُن چھُ اَسہِ فوکس، ژورن چیٖزن چھِ أسۍ کران رۄخصت۔ اکھ مۄٹھ دٲڑ تھاوٕنۍ چھُ سنت۔ چھُنہ؟ حضوٗرو فرمو، "النکاح من سنتی"، مگر دٲڑ تھاوٕنۍ تہِ چھُ سنت اکھ مۄٹھ، مگر چھُنہٕ تھاونٕے، مۄکلیو۔ گۄڈٕ ہیوٚر یزار تھاوُن چھُ سنت، نبی پاک علیہ الصلوۃ والسلام چھُنہٕ تھاونٕے۔ سۄرمہٕ لاگُن سنت۔ گوٚو، یِم چیٖز اَسہِ اپناوٕنۍ چھِ، أسۍ چھِنہٕ تِمن چیٖزن کُن فوکس کران کینٛہہ۔ نبی پاک علیہ الصلوۃ والسلامن فرمو، زمانہٕ واتہِ میٲنۍ سنت یِن مٔشراونہٕ، میانٮ۪ن سنتن پٮ۪ٹھ یی نہٕ عمل کرنہٕ، یعنی تِم مٔشراون لُکھ، اوایڈ کرن سنت نبی پاک علیہ السلامن۔ مگر تاجدار علیہ السلامن فرمو، اگر تتھ دورس منٛز کانٛہہ انسان أکِس سنتس پٮ۪ٹھ عمل کرِ، یتھ دورس منٛز میٲنۍ سنت مٔشراونہٕ یِن، نبی پاکن فرمو، اگر تتھ دورس منٛز میٲنِس أکِس سنتس پٮ۪ٹھ میون اُمتی کیٛاہ کرِ؟ عمل کرِ۔ ٹاٹھۍ نبی، تٔمِس کیٛاہ میلہِ ثواب؟ دوٚپُن، 100 شہیدن ہُنٛد میلہِ ثواب۔ اللہ، کوئی معمولی بات نہیں ہے، 100 شہیدن ہُنٛد میلہِ ثواب۔ قرآن مجیدن کوٚر بیان، "لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔" دوٚپُن، لوگو، اگر تُہۍ دُنیاہس منٛز چھُو بہتریٖن طریٖقہٕ رٹُن، تیٚلہِ رٔٹِو طریٖقے جناب محمد رسول اللہ۔ یہِ طریٖقہٕ چھُ رٹُن ہر کُنہِ مرحلس منٛز۔ دُکاندٲری کرِ انسان تہٕ أمِس چھُ اتھ منٛز تہِ رٹُن طریٖقہٕ۔ امامت کرِ میون بوے تہٕ أمِس چھُ اتھ منٛز تہِ رٹُن طریٖقہٕ۔ گرٕ واجنہِ نِش گژھِ تہٕ أمِس چھُ اتھ منٛز تہِ رٹُن طریٖقہٕ۔ واش روٗم اژِ، باتھ روٗم اژِ، أمِس چھُ اتھ منٛز تہِ رٹُن طریٖقہٕ۔ گویا اللہ تعالیٰ چھُ قرآن مجیدس منٛز فرماوان، دپان، اگر تُہۍ دُنیاہس منٛز چھُو کامیاب گژھُن، کامران گژھُن، کامیٲبی چھو لبٕنۍ، اہن حظ میانہِ خدایہِ، فرمووُن، تیٚلہِ رٔٹِو طریٖقہٕ جناب نبی پاکن ہُنٛد۔ علمدار کرن بیان، پٲرۍ پٲرۍ لٔگۍ زِ ہے تس پیغمبرس، یس سٕنٛدِس دورس رحمت چھےٚ جٲری۔ کٲلۍ ییٚلہِ حق لگہِ روزِ محشرس، تٔسۍ کُن اُمیدوار آسو سٲری۔ علامہ اقبال علیہ الرحمن کوٚر بیان، دوٚپُن، اگر کرنی ہے جہانگیری محمد کی غلامی کر، عرب کا تاج سر پر رکھ، شہنشاہ عجم ہو جا۔ ہارندو، ہندین ہنز کامہِ تراو تو، تراو تو تہٕ باو تو حق سٕنز وتھ۔ حضرت محمد متا مشراو تو، اسہِ انہِ نارس تِمن روزِ کتھ۔ ول میانہِ جوان، اللہ رب العزت چھُ قرآن مجیدس منٛز فرماوان، اگر ژےٚ دُنیا منٛز چھُ بہتریٖن طریٖقہٕ رٹُن، تیٚلہِ رٔٹِو طریٖقے جناب محمد رسول اللہ۔ سُہ کُس طریٖقہٕ چھُنہٕ یُس نہٕ أسۍ ہیٚچھنٲے جناب نبی تاجدار علیہ الصلوۃ والسلامن، مگر اَسہِ پوٚر کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، مگر کامہِ چھِ غٲرن ہٕنٛز گژھان، کامہِ چھِ ہیٚنٛدٮ۪ن ہٕنٛز گژھان، کامہِ چھِ نصرانین ہٕنٛز گژھان، کامہِ چھِ غٲر مذہبن ہٕنٛز گژھان۔ اَسہِ رَٹہِ نہٕ کامہِ تِم کینٛہہ، یِم کامہِ اَسہِ دِژے نبی پاکن۔ از چھُ خاندرن پٮ۪ٹھ نہ جانے کۭتیاہ فضوٗل خرچات یِوان کرنہٕ، نژن وٲلۍ یِوان انناونہٕ، ہتا ویلی بویز یِوان انناونہٕ، راتس دِوان 50-50 ساس، 60-60 ساس تِمن گٮ۪ونس۔ مےٚ دوٚپ، کتھ چیٖزس لٲگِتھ تِم پونٛسہٕ، کتھ چیٖزس لاگتھ تِم رۄپیہِ؟ یا چھے نعمت پروردگار عالمین سٕنٛز، متا لاگتن یہِ نعمت غلط کامٮ۪ن اندر۔ فاروق حضرت عثمان غنیس تہِ ٲسۍ پونٛسہٕ رضی اللہ تعالیٰ عنہس، أمِس تہِ اوس مال کوٚرمُت عطا پروردگار عالمینن۔ مگر یہِ آو اکہِ دۄہ نبی پاک علیہ السلامس، دوٚپُن، میانہِ نبی علیہ السلام سوز مدے، تلہٕ حض میانہِ خٲطرٕ کٔرِو دعا۔ دوٚپُن، اے عثمان، کیٛاہ دعا چھُے کرُن؟ دوٚپُن، مےٚ حض گٔژھ گژھٕنۍ حلال مالس کمی۔ عثمان غنی ووٚتھُس، مےٚ گٔژھ گژھٕنۍ ہنا مالس کمی۔ نبی پاک علیہ السلام ووٚتھُس، میانہِ عثمان، ییٚتہِ سٲری ونان ٹاٹھہِ نبی سانہِ خٲطرٕ کٔرۍتو دعا، اسہِ گوٚژھ مالس برکت گژھٕنۍ، مگر ژٕ کیازِ چھُکھ ونان میٲنِس مالس گٔژھ کمی گژھٕنۍ؟ دوٚپُن، محبوب میٲنِس زوٗن وندے، بہٕ نہ حض چھُس نہٕ پوٗشِتھ ہٮ۪کان اتھ مالس کینٛہہ۔ مال حض بڑیو، کار حض بڑیو، تجارت حض بڑیو، یا رسول اللہ۔ حضور علیہ السلامن دستِ مبارک دراز کرٕنۍ، ہیوٚر کُن تُلٕنۍ، وۄنۍ ہیا دعا کرُن تہٕ جبریل امین آو۔ دوٚپُن، محبوب میانہِ رب چھُے فرماوان، یُتھ نہٕ عثمان غنیَس یہِ دعا کرکھ، رضی اللہ تعالیٰ عنہ۔ دوٚپُن، اے جبریل، مےٚ چھُ عثمان ونان، میانہِ خٲطرٕ کر تو دعا، مےٚ گٔژھ مالس گژھٕنۍ کمی۔ لیکن خداے کیازِ ونان عثمان غنی سٕنٛدِ خٲطرٕ مہ کر یہِ دعا؟ دوٚپُن، محبوب میانہِ زوٗن مے، رب حض چھُے فرماوان، اے محبوب میانہِ، اللہ تعالیٰ چھُے فرماوان، دپان چھُے عثمان غنی چھُ کاروبار کران ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ سۭتۍ۔ او مالدارو، اگر خداین مالٕچ عنایت چھنے کٔرمٕژ، اگر ربن مالٕچ عنایت چھنے کٔرمٕژ، تلا وٕچھ کۭتیاہ دارالعلوم چلان، یِمن منٛز یتیٖم بچہِ چھِ پلان، یِمن منٛز غریٖب بچہِ چھِ پلان، یِمن منٛز مسکیٖن تہٕ محتاج بچہِ چھِ پلان۔ تلا تُل یِم رۄپیس 50,000، کر اتھ دارالعلومس حوالہٕ۔ تلا وٕچھ کُنہِ جایہِ غریٖب کوٗر ما چھم، ییٚمِس نہٕ مول نکاح چھُ ہٮ۪کان کٔرِتھ، ییٚمِس نہٕ مول خانٛدر چھُ ہٮ۪کان کٔرِتھ۔ تلا تُل یِم رۄپیس 50,000، یِم ژٕ گٮ۪وَن والٮ۪ن چھُکھ دِوان، یِم ژٕ نژن والٮ۪ن چھُکھ دِوان، یِم ژٕ فضوٗل کامٮ۪ن منٛز چھُکھ دِوان۔ تلا تُل یِمے پونٛسہٕ، کر أمِس غریٖب کورِ خانٛدر، کر أمِس غریٖب کورِ نکاح۔ ولا رٲضیا گژھی ذاتِ پاکہِ حضرت اللہ۔ أسۍ ہا اسرافن ؤلمٕتۍ میانیو جوانو، أسۍ ہا دیکھا دیکھی ؤلمٕتۍ میانیو جوانو، أسۍ ہا دپان کرہو کم، مگر لُکھ کیٛاہ ونن؟ یہِ نہ سوٗنٛچ نہٕ زانٛہہ اَسہِ خۄدا کیٛاہ وَنہِ، یہِ نہ سوٗنٛچ نہٕ زانٛہہ اَسہِ رۄب کیٛاہ وَنہِ، یہِ نہ سوٗنٛچ نہٕ زانٛہہ اَسہِ نبی تاجدار علیہ السلام کیٛاہ وَنہِ۔ تلا میانہِ جوانا، میانہِ کنہِ چھُے بلا، تیُتھ سٹیٹس چھا کائناتس منٛز کٲنٛسہِ یُس اوس جناب محمد رسول اللہ؟ أمۍ سٕے رۄب فرماوان، "ولسوف يعطيك ربك فترضى"۔ اے میانہِ نبی صلی اللہ علیہ وسلم، یوٗت حض کرے عطا ییٚمہِ سۭتۍ ژٕ مےٚ رٲضۍ گژھکھ۔ لیکن تاجدار علیہ السلام چھُ اَکہِ دۄہ اتھ خضر تیلن ہٕنٛز چارپایہِ پٮ۪ٹھ آرام ترٲوِتھ۔ دپان ییٚلہِ بیدار گوٚو محمد رسول اللہ، صحابن پیٚیہِ نظر، اتہِ وٕچھکھ نبی پاک علیہ السلامس شانَے مبارکن تٔرمٕتۍ لاہا، نشان تٔرمٕتۍ امہِ خضر تیلن ہٕنٛز چارپایہِ۔ دپان صحابہ آیہِ برونٛٹھ کُن، یِمو کوٚر عرض ٹٲٹھِس نبی علیہ السلامس، "فداك أمي وأبي، یا رسول اللہ، زُو حض وندوے، سون مول ٲسِن حض فدا، سٲنۍ موج ٲسِن حض فدا، شوٗبیا تُہُنٛد خضر تیلن ہٕنٛز چارپایہِ پٮ۪ٹھ آرام ترٛاوُن، یا رسول اللہ؟ أسۍ حض دِموے نرم بستر بنٲوِتھ، أسۍ حض دِموے بہتریٖن بستر بنٲوِتھ، یتھ پٮ۪ٹھ ژٕ آرام کرکھ، یا رسول اللہ۔" دوٚپنکھ، میانیو صحابو، مجھے اس دنیا سے محبت نہیں ہے، مےٚ کیٛاہ کرُن نرم بسترس؟ کیازِ حض یا رسول اللہ؟ دوٚپُن، یہِ دُنیا چھُ میانہِ خٲطرٕ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ اکھ سوار کرن وول چھُ سفرس نیران، گُرِس پٮ۪ٹھ چھُ سوار کھسان، امہِ پتہٕ چھُ سفرس نیران۔ ییٚلہِ سفر کران کران یہِ تھکان، یہِ چھُ کُنہِ جایہِ شہجارا ژھانڈان، یہِ چھُ کُنہِ جایہِ کُلا ژھانڈان، اتھ کُلِس تل کنہِ چھُ یہِ آرام کران پہرس، 10 منٹن، أڑِس گٲنٹس، گٲنٹس، دۄن دۄہن۔ امہِ پتہٕ چھُ بیٚیہِ اتھ گُرِس کھسان تہٕ بیٚیہِ برونٛٹھ کُن سفر کران شروع۔ یِتھے پٲٹھۍ فرمو تاجدارن، دوٚپُن، یہِ دُنیا چھُ میانہِ خٲطرٕ یِتھے پٲٹھۍ أمِس مسافر سٕنٛدۍ پٲٹھۍ۔ دنیا کو کرنا کیا ہے؟ تیُتُے منٛگ خدایس یوٗتاہ ژےٚ ضروٗرت چھُے۔ ضرورت سے زیادہ کبھی نہیں مانگنا۔ جب پیسے بڑھ جاتے ہیں تو زکوٰۃ دینا انسان بھول جاتا ہے۔ جب پیسوں کی محبت ہو جاتی ہے، حرص ہو جاتی ہے، لالچ بڑھ جاتی ہے، تو سمجھ لینا انسان گھاٹے میں جا رہا ہے۔ ہاں، پھر ہماری یہ توفیق نہیں، تیٚلہِ گژھِ ونُن خۄدایس، رۄبا، اگر مےٚ مال دیُتُتھ، بہٕ گوٚژھُس اتھ مالس ہٮ۪کُن کیٛاہ کٔڑِتھ؟ زکوٰۃ۔ جس کو جتنا مال ہے، اس کو اتنا حساب ہے۔ میانیو جوانو، تہِ تُہۍ منٛگِو پروردگارس یوٗتاہ ضروٗرت۔ توے تاجدار علیہ السلام کرن بیان، فرماوان، نکاح چھُ ژۄن چیٖزن پٮ۪ٹھ گژھان، یا چھُ حُسنہٕ کِس بُنیادس پٮ۪ٹھ گژھان۔ حُسن چھُنہ، ییٚمہِ ساتہٕ نکاح کرنہِ چھُ میون یہِ بوے گژھان، یہِ چھُ گۄڈٕ لڑکی وٕچھان، أمِس کیُتھ چھُ حُسن۔ لڑکی چھِ وٕچھان لڑکس کیُتھ چھُ حُسن۔ تاجدارو فرموو، یا چھُ گژھان نکاح کتھ بُنیادس پٮ۪ٹھ؟ حُسنہٕ کِس بُنیادس پٮ۪ٹھ۔ نتہٕ چھُ یِہوٚے نکاح گژھان کاسٹ کِس بُنیادس پٮ۪ٹھ، ذات کیٛاہ چھَس۔ کتھ زٲژ سۭتۍ چھُ کران بِلانگ۔ حالانکہ مےٚ کٔر تۄہہِ برونٛٹھ کنہِ گۄڈے آیتِ مبارکہ تلاوت قرآن مجیدٕچ۔ اللہ تعالیٰ فرماوان، یا ایھا الناس، اے لوگو، انا خلقناکم، بٕے چھُس تُہُنٛد خۄدا، ییٚمۍ تُہۍ پٲدٕ کٔرنو، من ذکر و انثیٰ، أکسٕے مردس نِش تہٕ أکسٕے خاتوٗن نِش۔ وۄنۍ ما روٗد اَسہِ ذات تہٕ پات؟ حجۃ الوداع کِس موقعس پٮ۪ٹھ کوٚر نبی پاک علیہ السلامن بیان، فرمووُکھ، کرٛہنِس چھنہٕ سفیدس پٮ۪ٹھ فضیلیت کینٛہہ، سفیدس چھنہٕ کرٛہنِس پٮ۪ٹھ فضیلیت کینٛہہ، امیرس چھنہٕ غریبس پٮ۪ٹھ تہٕ غریبس چھنہٕ، عربہٕ کِس چھنہٕ عجمہٕ کِس پٮ۪ٹھ تہٕ عجمہٕ کِس چھنہٕ عربہٕ کِس پٮ۪ٹھ۔ تیٚلہِ کیٛاہ؟ فرموو تاجدارن، خۄداے سٕنٛدِس دربارس منٛز چھُ تِمنٕے ویلیو، تِمنٕے عزت، تِمنٕے وقار، جو سب سے زیادہ تقویٰ والے ہوں گے، جو سب سے زیادہ متقی ہوں گے، پرہیزگار ہوں گے۔ اللہ کا خوف جن کے دلوں میں ہوگا، وہی لوگ کامیاب ہیں۔ از چھُ میون جوان دپان، نکاح کیا، خرچات بڑھے، وۄنۍ کیٛاہ کرٕ؟ دوٚپمَس، میانہِ جوانا، قرآن نہیں پڑھا ہے، اللہ کا کلام تم نے نہیں پڑھا ہے، اگر پڑھا بھی ہے لیکن اس پہ کبھی غور کیا ہی نہیں ہے، ہم نے اس پہ کبھی عمل کیا ہی نہیں ہے، ہمیں تو بھروسہ ہے ہی نہیں ہے، ہم تو زبان سے کہتے ہیں، کبھی ہم نے اس پہ پریکٹیکل کیا ہی نہیں ہے۔ اللہ پاک چھُ فرماوان، دوٚپنَے، رزقٕچ کیٛازِ چھُ پریشٲنی ہٮ۪وان؟ ول رب چھُ قرآن مجیدس منٛز فرماوان، ومن یتق اللہ یجعل لہ مخرجا۔ دوٚپُن، یِم دُنیا منٛز چھِ مےٚ کھوژان، تِمن چھُس وَتہٕ کران بہٕ آسان، تِمن چھُس وَتہٕ کران بہٕ سہل۔ اللہ رب العزت فرماوان، ویرزقہ من حیث لا یحتسب۔ دوٚپُن، پتہٕ چھُس بہٕ رزق تِمن دِوان تپٲرۍ، یپٲرۍ نہٕ تِمن گُمانٕے چھُ آسان۔ او میانیو جوانو، اس کے لیے پہلے اللہ کو ڈرنا ہے، اس کے لیے پہلے اللہ کا خوف اپنے دل میں پیدا کرنا ہے۔ حضورو کیٛازِ دیُت یتھ نکاحس زور؟ تاجدارن کوٚر بیان، یا معشر الشباب، اے جوانو، من استطاع منکم الباءة، ییٚمِس تۄہہِ منٛز نکاح کرنُک طاقت آسہِ، ییٚمِس تۄہہِ منٛز نکاح کرنُک آسہِ طاقت، یعنی نکاح کرنُک طاقت گوٚو یہِ، روزن کِژھ گٔژھس آسٕنۍ جاے، کھٮ۪نہٕ خٲطرٕ گژھٮ۪س آسُن غذا، لاگن کیُتھ گژھٮ۪س آسُن پلو، یعنی یہِ گژھِ مہر تہِ ہٮ۪کُن ادا کٔرِتھ۔ یہِ مرد گژھِ پننہِ خٲطرٕ تہِ تی پسند کرُن، تی گژھِ کرُن پننہِ گرٕ واجنہِ ہٕنٛدِ خٲطرٕ تہِ پسند۔ یی فرموو جناب محمد رسول اللہ۔ تاجدارن فرموو، اگر تۄہہِ منٛز کٲنٛسہِ طاقت چھُ نکاح کرنُک، اہن میانہِ نبی فرمووُن، فلیتزوج، سُہ کٔرِو فوراً نکاح۔ جوانو، ییٚمِس تۄہہِ منٛز نکاح کرنُک کیٛاہ چھُ، سُہ کیٛاہ کٔرِو؟ فوراً کٔرِو سُہ نکاح۔ کیٛازِ حض یا رسول اللہ؟ حضور فرموو، گۄڈٕنیُک فٲیدٕ چھُ اَتھ منٛز، فإنه أغض للبصر۔ دوٚپُن، یِہوٚے نکاح چھُ اِنسانس چشمن کران پاک۔ وۄنۍ اگر کانٛہہ اِنسان چھُ یژھان بہٕ گوٚژھُس گۄناہو نِش بچُن، أمِس کیٛاہ چھُ کرُن؟ مگر میرے بھائی، نکاح اس لیے کرنا، نیتس منٛز تھٲیزِ، یہِ چھُ سنت جناب محمد رسول اللہ۔ نفس کے لیے کبھی نکاح نہیں کرنا، خواہش کے لیے کبھی نکاح نہیں کرنا۔ کیٛازِ علمدار فرماوان، نفسی کوٚڑُس أٹۍ أٹۍ، نفسی کوٚرُس پشیمان، نفس چھُے مدہوس، ہانکل ژٹی، نفس ییٚمۍ روٚٹُے سُے ووتُے لامکان۔ اگر نفس اتھ منٛز گوٚو غٲلب، تیٚلہِ چھُ جوان، یہِ کرِ کالہٕ أکِس سۭتۍ نکاح، صُبحس دَپہِ بہٕ کرٕ ہا بیٚیِس سۭتۍ۔ اس کو من بھر جاتا ہے، پھر یہ اپنی بیوی سے محبت نہیں کرتا، پھر اپنی بیوی سے دوری اختیار کر لیتا ہے۔ وجہ یہی ہے کہ جب نیت ہی صحیح نہیں ہے۔ آقا علیہ السلام نے فرمایا، "نیت المؤمن خیر من عملہ"، مومن کی نیت اس کے اعمال سے بہتر ہے۔ نیت تھٲیِو یِہوٚے، بہٕ درٛاس سُنت زِندٕ کرنہِ جناب نبی پاک۔ حضورو کیٛاہ فرموو؟ نکاح کٔرِو تٔمِس خاتوٗنہِ سۭتۍ یۄس بچہِ زیادٕ دِیہِ۔ یۄس بچہِ زیادٕ دِیہِ۔ حضور علیہ السلام فرماوان، فرموو، نکاح کٔرِو تٔمِس خاتوٗنہِ سۭتۍ یۄس بچہِ دِیہِ زیادٕ۔ کیوں میرے آقا علیہ السلام؟ دوٚپُن، قیامت کے دن میں اپنی امت پر فخر کروں گا۔ ییٚتہِ کیٛاہ زاے زٕ بچہِ، ترٛیٚیِم چھِ دَپان، نہ، وۄنۍ کر بنٛدٕے۔ ساروی کھۄتہٕ بوٚڑ مُشرِک چھُ مےٚ باسان یِہوٚے، یُس یہِ بچہِ بنٛد چھُ کران۔ یہِ چھُ خۄدایَس ٹھہراوان کیٛاہ؟ شریٖک۔ یہِ چھُنہٕ قرآن پرنٕے۔ رب چھُ سُہ خۄدا، ییٚمۍ آدم علیہ السلام اوٚن مٲلِس تہٕ ماجہِ بغٲرٕے۔ ژٕ کِتھ پٲٹھۍ چھُکھ شریٖک ٹھہراوان خۄدایَس کہِ بہٕ کرٕ بچہِ بنٛد تہٕ وۄنۍ زینہِ مےٚ بچہِ؟ کیسے تم نے اس کو اپنے دماغ میں بٹھایا ہے؟ رب دپان، رزق لانا تیرا کام نہیں ہے۔ جب بچہ پیدا ہوتا ہے نا، پہلے اللہ ماں کی چھاتی میں دودھ ہی پیدا کرتا ہے۔ گۄڈٕ چھُ خۄداے اَنان ماجہِ ہٕنٛدِس اَتھ سیٖنَس منٛز کیٛاہ؟ دۄدٕے۔ اَدٕ چھُ سوزان بچس۔ رب دپان، پہلے میں اس کے لیے رزق ہی بھیجتا ہوں۔ ہتا تِمن 9 رٮ۪تن کیٛازِ گوٚو نہٕ ژےٚ خیال؟ یِمن 9 رٮ۪تن یہِ ماجہِ ہٕنٛدِس شِکمس منٛز چھُ آسان، یہ کھاتا کیا تھا؟ یہ پیتا کیا تھا؟ یہ زندہ کیسے تھا؟ تِمن 9 رٮ۪تن چھُکھ ژٕ آسان بڑٕ اورٕ واو کران۔ گٔے الٹراساؤنڈ تہٕ گٔے کیٛاہ تام، گٔے کیٛاہ تام، تمہِ ساتہٕ گوٚو ژےٚ خۄدایس پٮ۪ٹھ یقین۔ لیکن جب بچے پیدا ہو گئے، ایک دو آپ کو اللہ نے دے دیے، تیسرے پہ آپ نے کہا، نہیں، اب نہیں چاہیے۔ ژٕ اوسُکھ گۄڈٕنِکِس پٮ۪ٹھ مران، ہے، مےٚ گوٚژھ اولاد زیُن۔ جب اللہ نے دے دیا، وۄنۍ چھُکھ دپان، نہ سا، وۄنۍ کرو بندٕے۔ کیوں؟ شریعت نے اس کے لیے بھی آپ کو طریقہ مہیا فرمایا ہے، لیکن بیوی کی اجازت سے۔ مرد کو اجازت دے دی ہے، کیسا کرنا ہے، کیسے آپ کو وہ چیز بھی کرنی ہے، لیکن شریعت کے حدود کے تحت۔ مگر اڑیو لٲگۍ بچے بند کرٕنۍ، دوٚپُکھ، نہ، وۄنۍ گژھن نہٕ زینۍ، ہم دو۔ ایسا کیا ہے میرے عزیزو؟ کیوں آپ رزق کے پیچھے پریشان ہو؟ اللہ کہتا ہے، مجھ سے ڈرو، پھر دیکھو میں کون سے راستے آپ کی طرف مہیا کروں گا۔ لیکن اسہِ نہ چھُنہٕ بھروسے خۄدایس پٮ۪ٹھ۔ کہتے تو ہم ہیں، ایمان کامل چھُ سُہ، وعلی ربہم یتوکلون۔ رب دپان، مومن گٔے تِم یِمن خۄدایس پٮ۪ٹھ چھُ پختہٕ ارادٕ، یقین آسان، یقین محکم چھُ تِمن آسان ذاتِ پاکہِ حضرتِ۔ جانور چھِنہ صُبحٲے نیران، یِم چھِ تیُتُے دانہٕ نِوان ٲسس منٛز، یوٗتاہ یِمن ضروٗرت چھُ۔ أسۍ کیٛاہ چھِ کران؟ أسۍ چھِ کوینٹلو وٲدۍ، مگر یِمن چھُ بھروسہٕ کٔمِس پٮ۪ٹھ آسان؟ یِمن چھُ اللہ تعالیٰ ہس پٮ۪ٹھ بھروسہٕ آسان کہِ ہمیں اللہ بھوکھا نہیں مارے گا۔ خۄداے چھُنہٕ تِمن ماران کینٛہہ، رب چھُنہٕ تِمن بۄچھِ ہوٚت تہِ ماران کینٛہہ، رب چھُ تِمن مہیا۔ مگر ان کو اللہ پہ بھروسہ ہے۔ لیکن اسہِ لٔگۍ کوینٹل واد پتھ کُن تھاوُن جمع، مگر اسہِ چھُنہٕ بھروسے تیٚلہِ تہِ پروردگار عالمینس پٮ۪ٹھ۔ اے میانیو جوانو، اللہ تعالیٰ فرماوان، ییٚلہِ بہٕ گۄڈٕ انسان چھُس زن کائناتس انان، گۄڈٕ چھُس بہٕ أمۍ سُنٛد رزق سوزان، ادٕ چھُسن یہِ انان۔ لیکن جب اس کو جانے کی باری ہوتی ہے، گۄڈٕ چھُس أمِس رزقٕے نِوان۔ موج کران صُبحٲے زارٕ پار بچس، "گوٚبرا، پہلے یہ آملیٹ تو کھا لے۔" یہِ چھُ دپان، "مما نہیں، مجھے لیٹ ہو گیا، دیر ہو گئی۔" جب یہ گاڑی میں چڑھتا ہے، "اللہ بچائے، اللہ بچائے، اللہ بچائے۔" ماں روتی ہے، "کیوں، کیا ہوا؟" "بچے کا ایکسیڈنٹ ہو گیا، آن سپاٹ ڈیتھ ہو گئی، ختم ہو گیا سب کچھ۔" یِہوٚے موج چھِ ودان، مےٚ دوٚپ، "موجی، ژٕ کیٛازِ ودان؟" دوٚپُن، "صُبحٲے کریٚم أمِس بچس زارٕ پار آملیٹ، دپیمس، گوٚبرا، یہِ کھٮ۪تا۔" مےٚ دوٚپ، "ماں کھائے گا کیسے؟ اللہ نے پہلے اس کا رزق تو کاٹ لیا تھا۔" رب دپان، ییٚلہِ بہٕ نِوان چھُسن، گۄڈٕ چھُس أمۍ سُنٛد رزقٕے نِوان، ادٕ چھُسن یہِ نِوان، لیکن ییٚلہِ سوزان چھُسن، گۄڈٕ چھُس رزقٕے سوزان، ادٕ چھُس انسانس سوزان۔ یہ رب ہے۔ وقتہٕ کیو میانیو جوانو، وۄنۍ کیٛاہ کوٚر تاجدارن بیان؟ فرمووُن، ییٚمِس تۄہہِ منٛز طاقت آسہِ نکاح کرنُک، سُہ کیٛاہ کٔرِو؟ کیٛازِ؟ فإنه أغض للبصر۔ یہِ چھُ انسانس بچاوان چشمن۔ نبی حضور علیہ السلامن فرموو، یُتُے یوت نہٕ کینٛہہ، دوٚپُن، وأحصن للفرج۔ دوٚپُن، یہِ چھُ انسانس شرم گاہ کران کنٹرول۔ اوے آو أکِس خاتوٗنہِ وننہٕ، دوٚپُس، نبی تاجدار علیہ السلامن فرمونس، دوٚپُن، اگر أکِس خاندارنہِ پنُن خاندار پننہِ حاجت خٲطرٕ بُلایہِ، اگر یہِ توٚنٛدرس پٮ۪ٹھ ژۄچہِ کران آسہِ، أمِس پزن ژۄچہِ أتی ترٛاونہِ، مگر خاندار سٕنٛز یہِ خٲہِش پزٮ۪س پوٗرٕ۔ اگر نہٕ أمِس کانٛہہ شرعی عذر آسہِ کینٛہہ، اگر نہٕ یہِ تکلیٖفس منٛز آسہِ کینٛہہ، اگر نہٕ یہِ بٮ۪مار آسہِ کینٛہہ، اگر نہٕ وۄنۍ خاندارنہِ مون خاندار سُنٛد یہِ آرڈر، یہِ حُکُم مونُن نہٕ کینٛہہ، خاندار گوٚو ناراض پننہِ خاندارنہِ۔ تاجدارن فرمو، ییٖتِس کالس أمِس خاندار ناراض، تیٖتِس کالس چھُ پروردگار أمِس لعنتان سوزان۔ اے میانیو جوانو، اے میانیو بیٚنیو، تیٚلہ کٔرِو نکاح کرنہٕ پتہٕ اطاعت پننِس خاندار سٕنٛز۔ حضور علیہ السلامن فرمو، اگر خاندارس پھٮ۪پُر آسہِ درٛامُت، اتھ پھٮ۪پرس آسہِ پاک بنیومُت، پتہٕ کرٮ۪س خاندارِنۍ پننہِ زیوِ سۭتۍ صاف، تیٚلہِ تہِ وسٮ۪س نہٕ پننِس خاندار سُنٛد حق نکھٕ کینٛہہ۔ اے میٲنۍ بیٚنی، وٕچھ کم حقوٗق چھُے ژےٚ وۄنۍ نکاح ہیٚچھناوان۔ اوٚتام ٲسٕے ژےٚ مٲلۍ سٕنٛز اطاعت، مگر وۄنۍ چھے ژےٚ خاندار سٕنٛز اطاعت۔ خاندار وۄنۍ مالِیُن چھُ گژھُن تہٕ گٔژھِتھ ہٮ۪ککھ۔ خاندار وۄنۍ مارکیٹ چھُ گژھُن تہٕ گٔژھِتھ ہٮ۪ککھ۔ خاندار وۄنۍ نٮ۪بر نیرکھ تہٕ ہٮ۪ککھ نیٖرِتھ، مگر خاندار وۄنۍ کینٛہہ چھُنہٕ نیرُن۔ کینٛہہ ہیٚکہِ نہٕ نیٖرِتھ۔ اتہِ چلہِ نہٕ مٲلۍ سُنٛد، اتہِ چلہِ نہٕ وۄنۍ بٲے سُنٛد کینٛہہ۔ اتہِ کٔمۍ سُنٛد چلہِ؟ اتہِ چلہِ پننِس خاندار سُنٛد۔ اتہِ چلہِ خاندار، مگر تِمن کامٮ۪ن منٛز چھِ اطاعت کرٕنۍ یِم شریعت کٮ۪ن حدوٗدن تحت آسن۔ نتہٕ دپہِ خاندار، اللہ تعالیٰ بچٲیِن، ژےٚ سا شراب نہیں۔ نتہٕ دپہِ خاندار، اللہ تعالیٰ بچٲیِن، مہ پر نماز، ویسا نہیں۔ نتہٕ دپہِ خاندار، اللہ تعالیٰ بچٲیِن، لاگ سا سکیٖن ٹائی، لاگ سا سُتن، لاگ سا تِم پلو۔ اس وقت اپنے شوہر کی اطاعت کرنی جائز۔ تتٮ۪تھ چھِ خاندار سٕنٛز اطاعت کرٕنۍ، یۄس شریعت کٮ۪ن کامٮ۪ن منٛز آسہِ۔ تو وقتہٕ کیو جوانو، یہِ چھِ خاندارنہِ حقوٗق کٔمۍ سٕنٛدۍ؟ خاندار سٕنٛدۍ۔ مگر خاندارس تہِ چھُ حقوٗق پننہِ خاندارنہِ۔ أمِس چھَنہٕ خاندارِنۍ غلام بانٕنۍ، یہِ چھَنہٕ زانٕنۍ غلام کینٛہہ، یہِ چھَنہٕ داے زانٕنۍ کینٛہہ، یہِ چھَنہٕ موہنیو زانٕنۍ کینٛہہ۔ تیٚلہِ أمِس کوٚر اللہ تعالیٰ ہن بیان، "هن لباس لكم وأنتم لباس لهن۔" دوٚپُن، خاندار چھُ خاندارنہِ ہُنٛد لباس، خاندارِنۍ چھِ خاندار سُنٛد لباس۔ لباسٕچ کٲم چھِ آسان پردٕ کرٕنۍ، لباسٕچ کٲم چھِ آسان چھُپاوٕنۍ۔ أمِس مردس تہِ پزِ سونٛچُن، یہِ خاندارِنۍ میٲنۍ، أمۍ چھِ پننِس مٲلۍ سٕنٛز قۄربٲنی میانہِ خٲطرٕ دِژمٕژ، أمۍ چھِ پننِس بٲے سٕنٛز قۄربٲنی میانہِ خٲطرٕ دِژمٕژ۔ أمۍ ترٛوو پنُن قبیٖلہٕ، پنُن عیال، پنُن سورُے۔ یہِ ترٛووُن صرف میانہِ خٲطرٕ۔ مگر أمِس خاندارس تہِ پزِ اکھ قۄربٲنی، أمِس خاندارنہِ ہٕنٛز یاد تھاوٕنۍ۔ آ، میانیو جوانو، نبی تاجدارس آو یار آے، عرض کوٚرہس، یا رسول اللہ، اسہِ ؤنۍتو، بہتریٖن مومن کُس گوٚو؟ تاجدارن فرمونکھ، بہتریٖن مومن چھُ سُے، ییٚمہِ سٕنٛدۍ اخلاق رٕتۍ آسن، بلکہِ کوٚر تاجدارن بیان، "وخياركم خياركم لنسائكم"، بہتریٖن مومن چھُ سُے یُس پننہِ گرٕ واجنہِ سۭتۍ حسنِ سلوک کرِ۔ أمِس چھُ اتھ وٲرِو گرس منٛز آسان ہمدرد ساروی کھۄتہٕ زیادٕ پنُن خاندار۔ یہِ گژھِ أمِس پننہِ خاندارنہِ رچھُن، یہِ گژھِ أمِس خۄش دِلی سان کتھ کرُن۔ تہٕ یہِ خاندارِنۍ تہِ گٔژھ نہٕ پننِس خاندارس پننِس مٲلِس نِش ژٹناوٕنۍ۔ نہ، نہ۔ باین نِش ژٹناوٕنۍ، بیٚنٮ۪ن نِش ژٹناوٕنۍ کینٛہہ، بلکہِ یہِ خاندارِنۍ گٔژھ أمِس خاندارس وَنٕنۍ، نہ، تِم انُکھ بُلٲوِتھ، تِمن کرو سال، تِمن مٲلِس نِش آسہِ بیٚہوان، ماجہِ نِش آسہِ بیٚہوان، تِمن آسہِ وَنان، ضروٗرت ما چھُ کانٛہہ چیٖز۔ ییٚلہِ یہِ میٲنۍ بیٚنہِ امہِ آیہِ پکہِ، امہِ آیہِ ذہن تھایہِ، یہِ گژھِ دۄہ کھۄتہٕ دۄہ کامیاب، أمِس کرِ پروردگار دۄہ کھۄتہٕ دۄہ آباد۔ اس لیے یِم نکاح چھِ اَسہِ ہیٚچھناوان، تاکہِ أسۍ بچو گۄناہ گٲری نِش، بے حیٲیو نِش، بدکٲریو نِش۔ توے فرمو رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، نکاح چھُ میون ٹوٹھ سُنت، یتھ سُنتس پٮ۪ٹھ یُس انشاءاللہ پکہِ، سُہ کرِ نہٕ گۄناہ۔ مگر مےٚ دوٚپ گۄڈے، انسان گژھِ نہٕ نفسٲنیت خٲطرٕ کرُن۔ فاروق اعظم رضی اللہ عنہ گوٚو حجر اسودس، دوٚپنس، اے حجر اسود، ادٕ چھکھ جنتٕچ کٔنۍ؟ ٲسٕکھ توٗرۍ۔ ادٕ چھکھ خانہ کعبہ کِس دیوارس منٛز دفن، مےٚ کیٛاہ فرق؟ نہ واتناوہم نفع، نہ واتناوہم نۄقصان۔ دوٚپنس، ژےٚ چھے پَے بہٕ کیٛازِ چھُسے ژےٚ بوسہٕ کران؟ یہِ چھُ کتھ کران کٔمِس سۭتۍ؟ حجر اسودس سۭتۍ۔ دوٚپنس، مےٚ چھُمے وُچھمُت رسول اللہ صلی اللہ علیہ وسلم ژےٚ بوسہٕ کران۔ یعنی صحابہ ٲسۍ عمل کران امہِ موٗجوٗب کہِ یہِ چھِ کٔرمٕژ نبی پاک علیہ السلام۔ یِتھے پٲٹھۍ صحابہ وُچھ حضور علیہ السلام نکاح کران، یِمو تہِ کیٛاہ کوٚر؟ اتھ منٛز چھُ فٲیدٕ نکاح کرنس منٛز۔ مگر آسٮ۪س گٔژھٕس نہٕ آسٕنۍ نفسٲنیت۔ نہ، نفسٲنیت چھے نۄقصان۔ بنی نوع اتھ زٔمیٖنس چھُنہٕ پھل بنان کینٛہہ۔ اوے کوٚر علمدارن بیان، دوٚپُن، نفس دِتِکھ اورے میٖنِتھ، گژھکھ ہے ژیٖنِتھ کرکھ نہٕ پھوت۔ دم دیو حقس لال زن زیٖنِتھ، نتہٕ چھُے کُلُّ نفس ذائقۃ الموت۔ دم دیو حقس۔ ژٕ دِ پننِس وجوٗدس کیٛاہ نظر، مےٚ کم چیٖز کٔرۍ اللہ تعالیٰ ہن عطا، مےٚ کتھ پٮ۪ٹھ چھُ گُمان، مےٚ کتھ پٮ۪ٹھ چھُ تگدم، مےٚ کتھ پٮ۪ٹھ چھُ ایگو گوٚمُت پننِس پانس، کتھ چیٖزس پٮ۪ٹھ؟ فرعون کے پاس اتنی دولت تھی، قارون کے پاس تھی، شداد کے پاس تھی، کہاں ہے؟ سارے زمین تلے دب گئے۔ فرعون سُنٛد تھوٚوُن مجسمہ عبرتناک لُکن برونٛٹھ کنہِ، دوٚپنکھ، دیکھو، جو کل تک محلوں میں گھوم رہا تھا، جو گھوڑوں پہ چل رہا تھا، یُس نہٕ زٔمیٖنس پٮ۪ٹھ پنٕنۍ کھۄر تہِ اوس تھاوان کینٛہہ، میں رب، دیکھو میں کیسا ہوں، موت بھی دے دی ایسی۔ دنیا کے لیے میں نے اس کو عبرتناک کر دیا۔ وٕنکٮ۪ن تہِ چھِ تٔمۍ سٕنٛز نعش کیٛاہ موجود، لُکن عبرت۔ ایسا رب ہے۔ اس لیے یتھ دُنیاہس سۭتۍ مہ کٔرِو محبت، مہ کٔرِو محبت۔ ییٚلہِ محبت آسیو کرُن، دیٖنس سۭتۍ کٔرِو، ٲخرت کِس گرس سۭتۍ کٔرِو۔ بہتریٖن طریٖقہٕ چھُ یِہوٚے۔ الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعصهما فإنه لا يضر إلا نفسه ولا يضر الله شيئا. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ونسأل الله أن يجعلنا ممن يطيع رسوله ويتبع رسوله ويتبع رضوانه ويجتنب سخطه، فإنما نحن به وله. أما بعد، فأعوذ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ هن لباس لكم وأنتم لباس لهن۔ آمنت بالله، صدق الله المولانا العظيم، وبلغنا رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين۔ از چھُ اسہِ 7 جمادی الاول 1447 ہجری، بمطابق 30 اکتوبر 2005 بروز جمعہ رات، محترم عبدالاحد ڈار صٲب، ساکن کانٹ باغ۔